إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزًا عظيمًا، ومن يعص الله ورسوله فقد غوى وضل ضلالًا بعيدًا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمدٍ صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل بدعةٍ ضلالة، وكل ضلالةٍ في النار. قال الله تبارك وتعالى في محكم التنزيل بعد: أعوذ بالله من الشيطان الرجيم، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. وقال عز من قائل: وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما عف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال عز من قائل: ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن لا تشرك بالله أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا. وقال عز من قائل في وصف يحيى عليه الصلاة والسلام: وبرا بوالديه ولم يكن جبارا عصيا. وقال عن عيسى: وبرا بوالدتي ولم يجعلني جبارا شقيا. وعن عبد الله بن مسعود رضي الله عنه أنه سأل النبي صلى الله عليه وسلم: أي العمل أحب إلى الله؟ قال: الصلاة على وقتها. قلت: ثم أي؟ قال: بر الوالدين. قلت: ثم أي؟ قال: الجهاد في سبيل الله. وجاء رجل إلى النبي صلى الله عليه وسلم يستأذن في الجهاد، فقال له: أحي والداك؟ قال: نعم. قال: ففيهما فجاهد. متفق عليه. وفي سنن النسائي أن جاهمة السلم جاء إلى النبي صلى الله عليه وسلم فقال: يا رسول الله، أردت الغزو وجئت أستشيرك. فقال: هل لك من أم؟ قال: نعم. قال: فالزمها فإن الجنة تحت رجليها.
وفي صحيح مسلم عن أبي هريرة أن رسول الله صلى الله عليه وسلم قال: رغم أنف ثم رغم أنف ثم رغف أنف. قيل: من يا رسول الله؟ قال: من أدرك أبويه عند الكبر أحدهما أو كلاهما كليهما فلم يدخل الجنة. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء صدورنا وذهاب همومنا وغمومنا يا أرحم الراحمين. اللهم كن لنا عونا ونصيرا، اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم أبرم لهذه الأمة أمر رشدها يعز فيه أهل طاعتك ويضل فيه أهل معصيتك ويؤمر فيها بالمعروف وينهى فيها عن المنكر. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين والشرك والمشركين. اللهم أنقذ المسجد الأقصى المبارك من براثن اليهود الغاصبين. اللهم انصر إخواننا المستضعفين في كل مكان. اللهم ارفع راية لا إله إلا الله. اللهم وفق قادة المسلمين لتحكيم كتابك واتباع سنة نبيك. اللهم ارفع عنا البلاء والوباء والزنا والزلازل والمحن والفتن ما ظهر منها وما بطن. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اعصمنا من مضلات الفتن، اللهم اعصمنا من مضلات الفتن ما ظهر منها وما بطن. اللهم آمين يا رب العالمين. حمد وثناء شكر صفاس تزات ذو الجلال والإكرام يس إله الأحد الصمد بنياز رب قادر مطلق رب حياة كاملة ثاون وول رب يس پروردگار یم کائنات نظام چلاونس اندر کانس کن محتاج چھ ساری تم سی دربارس من محتاج نیاز مند اور سزا چھ بے نیاز نچس کائنات سلطنت چلاونس خاطر مشیر سن ضرورت نچس وزیر سن ضرورت نچس معاون تو مددگار سن ضرورت اور پنس ذاتس اندر چھ حضرت اللہ لا شریک یس والد آسن نشن منزت پا یس ولد اولاد آسن نشن منزت پاک لم یلد ولم یولد اولادن ہن ضرورت کمزور اس والدین سرپرستی سے کمزورن ضرورت سون رب چھ قوی طاقتور قدیر تو قادر قہار تو جبار ساری عظمت تو جلالک صفات پانس اندر تھاون وول تمس آرام ضرورت نیندر ہن کتیں لا تأخذه سنة ولا نوم آسمان زمین کر انسان دون مز پد مگر صفت وما مسنا من لغوب کوئی نہیں قسمش تھکاوٹ سب دے حضرت اللہ جل شان اس تکیز تھکاوٹ تھی سی گسان تمن یمن عجز تو نقص تو کمزوری اس سون رب شو پرت عجز پرت نقص پرت کمزوری تو پرت عیب نشن منزہ باپ توے پر سبحانک
تَوَے چھِ أسۍ پَران سُبحان اللہ، اور سُبحان اللہ پَرنُک مطلب چھُ کہ سُہ چھُ قلبن تہٕ قالبن زیوِ سۭتۍ تہٕ دِلہٕ سۭتۍ، اور رب کائناتس پرٛٮ۪تھ نقصہٕ تہٕ ٲبہٕ نِش مُنزَت پاک قرار دِوان۔ یِہے گٔے تسبیح، یِہے گوٚو تٔمۍ سُنٛد مُنزَت پاک آسُن۔ سُے رب چھُ سون خالق، مگر سٲنِس پٲدٕ کرنس منٛز نہٕ تٔمِس کانٛہہ تہِ فٲیدٕ۔ تٔمۍ ربن کٔر اسہِ پننہِ عبادت خٲطرٕ پٲدٕ، مگر سانہِ عبادتہٕ سۭتۍ گژھِ نہٕ تٔمۍ سٕنٛدِس عظمتس کُنہِ قٕسمُک ہُرٮ۪ر۔ یہِ نِظام چھُ اَسے خٲطرٕ فٲیدٕ منٛد۔ مسلمانو، أمِس عظیٖم رب سٕنٛز عظمت پرٛزنٲیِو، أمِس جلیٖل رب سٕنٛز جلالت شان پرٛزنٲیِو، أمِس معبوٗد برحق سُنٛد حق پرٛزنٲیِو، اور أمِس رب سٕنٛز کٔرِو قدٕر تِتھٕے کٔنۍ یِتھ کٔنۍ قدٕر شوٗبہِ۔ تِکیٛازِ مُشرِکن ہِنٛدٮ۪ن صِفاتن منٛز چھُ آمُت وما قدر اللہ حق قدرِ، تِمو کٔر نہٕ اللہ تعالیٰ ہس تِژھ قدٕر یُس شوٗبہِ حضرت اللہ جل جلالہ۔ أسۍ مومِن رۄبس مانن وٲلۍ، اَسہِ گژھِ نہٕ یُن وَننہٕ ما لکھُم لا ترجون للہ وقارا، تۄہہِ کیٛاہ گوٚو، تُہۍ چھِو نہٕ رۄب سٕنٛز تعظیٖمٕے توقیٖر عظمت سۄ چھِ نہٕ تۄہہِ بیانٕے کران۔ اے الہ العالمین، أسۍ چھِ سٲری چٲنۍ تعظیٖم کران، أسۍ چھِ سٲری چٲنۍ تحمید بجا اَنان، أسۍ چھِ چون بجر تہٕ تھزر بجا اَنان، أسۍ چھِ ژٕ مُنزَت پاک سمجان، اور أسۍ یہِ اعتقاد تھاوان کہِ کایناتس منٛز اگر کانٛہہ کوٗتاہ تہِ عظمت وول چھُ، مگر سُہ چھُنہٕ چٲنِس ربوٗبیتس، الوہیتس تہٕ عبادتس اندر کانٛہہ تہِ جاے تھاوان۔ سُہ نبی مُرسل ٲسِن، سُہ ملک مقرب ٲسِن، سُہ ؤلی کامل ٲسِن، سُہ شجر تہٕ حجر ٲسِن، یُس آسہِ تہِ سُہ چھُنہٕ رۄبس ربوٗبیتس اندر، عبادتس اندر، تٔمۍ سٕنٛدٮ۪ن حقوٗقن اندر، تٔمۍ سٕنٛدٮ۪ن خصٲیصن اندر، رۄب سٕنٛدٮ۪ن خصوٗصیاتن اندر چھنہٕ تٔمِس خٲطرٕ کٕہٕنۍ تہِ جاے، کانٛہہ تہِ مقام۔ امی موٗجوٗبن ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ سُنٛد حق بیٚیِس خٲطرٕ متوجہ کٔرِتھ کینٛہہ، اور یُس غٲر سُنٛد حق آسہِ سُہ ہٮ۪کو نہٕ أسۍ اللہ سبحان و تعالیٰ سٕنٛدِس دربارس منٛز پیش کٔرِتھ کینٛہہ۔ مسلمانو، یہِ رۄب چھُ عظیٖم، أمۍ عظیٖم رۄبن سوٗز پنٕنۍ حقوٗق تہٕ حقوٗق العباد بیان کرنہٕ خٲطرٕ، افضل الخلق جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اسہِ کُن سٲری عالمس کُن مبعوث بنٲوِتھ یتھ حالس اندر کہِ تِمن تہِ ٲسۍ پنٕنۍ رِشتہٕ، تِمن تہِ ٲسۍ مول تہٕ موج، تِمن تہِ ٲسۍ آل تہٕ اولاد، تِمن تہِ ٲسۍ رِشتہٕ تہٕ رِشتہٕ دار، تِمن ٲسۍ بشری تقاضہٕ، کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت، آرام ترٛاونٕچ ضروٗرت، قضاے حاجت کرنٕچ ضروٗرت، تاکہِ یِمن حالاتن اندر روٗزِتھ ہاوِ سُہ انسانن منٛز روٗزِتھ رۄبہِ کاینات سٕنٛز بندگی، رۄبہِ کاینات سٕنٛز عبادت کِتھ کٔنۍ ہیٚکہِ سُہ وجہ أنِتھ ییٚمِس یِم سٲری تقاضہٕ چھِ، ییٚمِس یِم ضروٗرت چھِ، ییٚمِس مول موج چھِ، ییٚمِس خانٛدارٮ۪ن تہٕ آل اولاد چھِ، ییٚمِس رِشتہٕ تہٕ ناطے چھِ، ییٚمِس انسٲنیتٕکۍ بشریتٕکۍ
تو انسانی سماج ضرورت درپیش، بلکہ یہ تو وقت لگے یہ پیغمبر آخر الزمان صلی اللہ علیہ وسلم پنس طبیعت متحرس اندر کن سات گوبر لبان کن سات تکلیف محسوس کران کن سات بخار شکایت آسان تہد فرمان او آخو کما یو آخو رجلان منکم میں بخار تت کن آسان ات کن تہ دون انسان بخار انسا کما تنسا ایک پھر فرمو بیچ مشید گسا ات کن تہ مشید گسا مسجد نبی اس من پرن نماز ثورن رکاتن نماز زی رکاس پھر سلام صاحب صاحب کر کمال ادب سے عرض یا رسول اللہ صلی اللہ علیہ وسلم کیا نماز گئی حض مختصر کن تہ گو مسجد فرمس کیا مسئلہ تہ پڑھو ات کن اور تم پتہ وت رسول رحمت صلی اللہ علیہ وسلم زرک فرق نماز اور سجدے سال فرموک انسا کما تنسا مے مشید گسا ات کن تہ مشید امیک مطلب یہ کہ انسانس سماجس خطر رول ماڈل ہوں جبریل علیہ السلام وسلام بنت کی تاز جبریل علیہ السلام نہ موج نہ موج نہ کھین ضرورت نہ چین ضرورت نہ آرام ضرورت نہ تم اندر معصیت دائیت معصیت تقاضا تاز سہ مخلو ان متعلق رب کائنات فرمو لا یاسون اللہ ما امرهم ویفعلون ما یؤمرون تم اللہ تعالی سے نافرمانی کران کی تم تی انجام دیوان یہ تم حکم یوان کرن مگر یہ اس انسان یہ اس عالم جن یمن دشونی گنہ ماد نیکی ہند ماد اور ربن خطر رول ماڈل بن لہذا شبین یہ ملک یہ گیسے انسان وی منزنا جناچہ سوچ اللہ سبحانہ وتعالی جناب محمد رسول اللہ صلی اللہ علیہ وسلم یمو یت اسہ وضو ہسنو یمو یت اسہ مسجد حسن ہسنو یمو یت اسہ رب کائنات سندس دربارس پر سجد کرن ہسنو تتہ ہسنو مالس ماج ست کت کن روز پنس بسس ست کت کن ازدواجی زندگی گزارن پن آل اولادن ست کت کن شفقت کر پن والدین کت کن ادب تو احترام کرن اور دنیا رشت کت کن نبھا یہ ساری من سب دے حضرت محمد عربی صلی اللہ علیہ وسلم رول ماڈل سے توے فرمو رب کائنات لقد کان لکم فی رسول اللہ اسوۃن حسنہ اے انسانو تہ خاطر چھو حضرت محمد عربی صلی اللہ علیہ وسلم ہندس حیات مبارکس من رتن نمون اس جمعۃ المبارک کن یمن مقدس لمحات من عرش والس آغز دست بدعا الہ العالمین پیغمبر آخر الزمان صلی اللہ علیہ وسلم اس پر سوز بے شمار درود بے شمار رحمت بے شمار سلام کرس نازل بے شمار برکت کرس نازل مقام محمود کرو کاتا اس کر تین شفاعت اس امیدوار اس تین سنت اس تین مبارک تعلیمات پر عمل کرنے کو توفیق عرش والا سانن گنہگار چشمن من اس نے طاقت کہ اس کرو یس دنیا اس من تہن دیدار اور تہند دیدار سے کرو پن چشم پر نور مگر عرش والا آخرت من گھن اس تہد رفاقت تہد صحبت نشن اس کرز محروم اس کرز تہد رفاقت نصیب اس کرز تہد شفاعت نصیب اس کرز تم پت پت پکن نصیب ربا تہد دست مبارک سن کرز اس کوثر جام نصیب مسلمانو ام پیغمبر آخر الزمان صلی اللہ علیہ وسلم کر
اسہ بیان تہ کت کن کرو رب سن بندگی اور تمک طریقہ آئے ہیں اور یہ کور اس مختلف موضوعات مز بیان کت کن رب سن حق اور یہ کوتا عظیم اور یہ امہ موجب عظیم تاز تاز رب کائنات سون خالق حقیقی اس حقیقی طور پود کرن وول حضرت اللہ جل شان اور ربن اس پود کرمت امہ موجب اس کھمو اس چمو اس کرو عیشی نہ اس کرن امہ موجب پود اس کرو تسز بندگی وما خلقت الجن والانس الا لیعبدون رب فرمان اس کو انسان تے جن پد مگر ام موجب کہ یم کرن بندگی حضرت اللہ سورہ اسراء سورہ بنی اسرائیل اس بدل کر رب کائنات ذکر وقضى ربك الا تعبدوا الا اياه تو رب کر یفس تو رب دی حکم اتے چ قضا بمانے امر تو رب دی خدا حکم کہ تو گسیو نہ بندگی کر مگر حضرت اللہ جل جلالہ تگیس تم کر دیو تو پود اور سو تو پود کرنے اس مزن چھڑ کو سی دے مت سکت معاونت کو محتاج سو یہ حقیقی خالق دے مالک اور اس سے کرو ذکر وبالوالدین احسانا اللہ تعالی سے بندگی سچ سچ مشرز ہن پنن مول تو موج کی ربن دتنے حکم پنس مالس ماج سے کر جو احسان احسان امی جائے قرآن اس میں متعدد آیتن میں وصیت کرنا انسان ووصینا الانسان لبوالدی رب فرمان اس کر انسان اس وصیت پنس مالس ماج ہن تو سکھایا سورہ بنی اسرائیل چاہتا آئے کے مزن یہ تھی عبادت اللہ سبحان و تعالیٰ سے ذکر آو اور آت سیت سیت رلو اللہ تعالیٰ والدین سیت حسن سلو اہل تفسیر لگ امکو مانے سامنے اما اللہ تعالیٰ سے بندگی اور پت والدین حسن سلو آت سیت میچ کرن آت سیت رلو ات کیا وجہ ات کیا مناسبت تمو دیت جواب اللہ تعالیٰ چھ انسان حقیقی طور پید کرن وول مگر یہ دنیا مز امس مجازی پید کرن وول ام سن جنم دن وول ام سن مول تو موج آس کتیا ستم کتیا سختی کتیا دج پالانی مول تو موج امس اولاد یا دنیا مز ان خود ماج ہند تم ناور یم سات پن رات بے آرام کر پن دہ بے آرام کر اللہ اکبر ون والے وول تمو ترو مل تو ماج پن پان سختی من تاکہ یہ جنم نن وول اولاد یہ روز سعادت خوشحالی سے تمو تھکرو پن پان تاکہ تو ہے اولاد تو کرو آرام تمو دن پنس پانس پاک تاکہ تو کھیو یڑ بھر تاکہ تو سمجھو سیر شکم سیر اور کتیا والد ہے یہ مشقت کران مزور کران سخت ترین سفر کران پنن پان ہلاکت تراوان پنن اولادن راحت خاطر پنن اولادن سعادت خاطر اور ام خاطر تفصیلی طور سے موضوع پڑھنے ضرورت خاص طور سانن جوانن کہ ام ماج بالخصوص ام کم مرحل سے آسان امس اولاد یا دنیا من ان خطر برداشت کری کم دج کم تکالیف اور تمک تو کر رہے کائنات
مختلف آیاتن من ذکر أبس إنسانس ياد باون خدر يل چانن ارجن راسي يل چانن رغن قوت ميل يل چانس مازا سجن چارب رائل تن ساتن غاسق نصر سباغي بدن يوس وين يوهن کیا کردار يوس میں پانس يوس میں پانس تاغن گری يوسس با الله تعالى سبحانه وتعالى اور عدد عبزي طور تقدير سهار نوان تقدير سهار نوان اور سعجيب حق فراموز کرن يس رب قائنات پنس عبادت سچ احسان والدين بر الوالدين اخ عظيم ایمانی چپٹر شریعت اسلام ازمزد تاجو بجکات آج واریا توحید توحید کرا آج واریا دینداری ہے دم بران مگر یہ چکی اثر خاص بابن دام یہ چکی اثر خاص چپٹر دام آدو یہ لزم سون دین اسلام یا ایوہ الذین آمنو او دخلو فی السلم کافا یہ ایمان والے ندا دیوان کہ اسلام اس منز گشو پور پور دک کل بیٹھن خرستان یہ مائمی کا غمات یہ مائمی کا تعلیمات اور ساری خود عظیم تعلیم یہ لے رب سن جی بندگی کرنی والدینن ہنچ احسان حسن سلوک لازمی من اوجب الواجبات اتقن رسول رحمته صلى الله عليه وسلم يمسات امت باخبر کر محلق گناہ لجن فرموك على اخبركم باكبر الكبائر امان امت يو بوانا تو اس سعيو خد بڑ گناہ کام اور پت يمسات ان ذكر کری گرنو کرو ذكر الاشراق بالله ایش زد تات حکمت يسأل سورة بني إسرائيل اسمن رب كائنات رو وقضى ربهم ألا تعبدوا إلا إياه أترب سدس عبادت رب سدس توحيد سجد شرف اتكن توحيد ساري خارج بنيان ايمانك ساري خارج بلد درج تتاي كنج عميك نقيز عميك زد شرك الله تعالى سد شريك تاراو الله تعالى سد بياخ شريك قرار دين خاصة ولي كامل ايسن سو نبي مرسل ايسن سو ملك مقرب ايسن يا دنيا كان شاجر تحجر ايسن ممت زند ايسن يلتبس الله تعالى سن صفات ينتمس كن منصوب کرن رب سن ایک خصوصیات مزی سو داخل کا کرن رب سن کا طاقت یہ ہے تمس کن منصوب کرن سو گو على اخبركم على انبعكم باكبر الكبائر قردك فرموك علي شراكو بالله يستوهي نباري الزد جسر يخد بر جرمیت قائنا اور حدية دفكن حكم دادك وبالوالدين احسانا والدين صدق جو رد سلوك بعينه تتكر فرموك يات حدیث مبارك اسمت دوئم سنگين ترين جرم وعقوق الوالدين مالس ماجل نا فرمائی شرکس پادر بڑ گنا محلق تباہ کن گنا سچو والدین نا فرمائی سچو والدین نا فرمائی اور معاملو چی عجیب یل سا ایک سود حق ترزنا وقت بے سود حق فراموش کرا چو ان کہیں حق تشن رب کائنات سے دس دربار اسمت قبول گسان کی تائمی موجود بنا آو کیا سنا حدیث مبارکن آدھا یہ ون کی ثلاثتن لا تستجاب لهم ثلاثتن لا یقبال لهم عدل ولا سر کیا سر روایت المزامت نچتی ہند نماز قبول گسان نچتی ہند روز قبول گسان نچتی ہند زکاة قبول گسان فرمو کمن فرمو کالعاق المنان یہ والدین ہیں نافرمان اس یہ احسان کرے پتہ سن جتلاوت
یہنز گیسن نہ نمازی قبول نہ گیسن یہنز روزی قبول تکیز یمو کرسا وقت یمو زد سساند یمو زد سساند یس من دیل داری حضور اما کرتا تھا لینی کتاب بیعینی ہی کر اسلام کے ارکانن منزائے اس خطر دین اسلامی سند ذکر کرن آمنت باللہ وملائکتی وکتبی ورسلی والیوم الاخر والقدر خیره وشره اسی سانی دین اسلام اسی دین اسلام یہ دین اسلام ہوتا اسی پیغمبرن ہنزیری اور پیغمبرن آئی کتاب دین کتاب آئی ملکو اور ملکو روٹ یہ دین حضرت اللہ جل شان نچی یہ پاتہ ہے حضرت محمد عربی صلی اللہ علیہ وسلم جو فرشتہ بہت افضل مگر آمن تو باللہ اس مذہب نے باللہ اس پاتہ پیغمبر آخر زمان صلی اللہ علیہ وسلم تو پیغمبروں نے ذکر کرنے کے تہتے ہوں ملائکہ نے ذکر کرنے تاکہ سند روئے جی قائم یہ دین کبا ہوا تھا جا آمن تکیز یا دنیا اس مجھے واری ہے چاہ گئے جری تیم تیم یا دنیا اس مجھے واری ہے تیم تیم چی وانا حدثنی قلبی ار ربی اس کی زمان اس مجھے تیم چی دعویٰ کر احساس کو پانے الہام مین دلن اس کو ڈائریکٹ اخذ کمی سٹیشن حضرت اللہ جل شانو ان چی قذاب یہ دی ولایت تک دعویٰ چاپس یہ مہم قسم کی دعویٰ کرن سون دین چھو اتمت حضرت اللہ جل شانو سنتر پر بزری ملائکہ کتابن ہی شکلی من انبیاء کرامن ہی ذات اقدس یہ چھ ترتیب اور توی او ایمان یہ من ترتیبن پر ذکر کرن تاکہ صوفین ہز وقت گیس بند تاکہ تیمن شبد بازن ہز گیس بند یہ منع چھ چرس چھت ایسی از آئی پیٹھ پانے وہای ایسی از گو پانے رب دیور حدثنی قلبی ان ربی میں دلن رو ڈائریکٹ تم چال باز ایم قسمش تی چال کران دفان اس گئے نماز بس کھڑا اور ایتی چو گاشی دیل پاتر چی پیوان کیا سا گو اے بگیا ہوانی بیو یہ بھی نماز بس گیا اس کھڑا ایکی سے اشمہ زام کعبہ بیئی سے اشمہ زام مسجد ہے نبوی پاتا بات بھوئیس تو بکہ جو اس پان پان سمجھن تو حصہ دن اس تو ہوئی ہو تو یاد کشمیر اس پاس کرنا واری ہو دعویٰ دبو کہ ایسی گیری شنگر مگر تواب چسن کرن کعبہ یہ ترباز تیش واریا مگر اے سون دین جو سندھ اسے محفوظ رسول رحمت صلی اللہ علیہ وسلم اگر کام فرمان تات خطر چی باز ایک سند سچن حدثنی قلبی ربی میں دلنون میں میسا بوشی میں خواب یہ پوری سایا سفید بزرگ تیمی ایسا وینے میں کہنے یہ چن سون دیر سنیس دینا سند اور یہ سوری سندن من کون تواتر سے مشہور سند اور یہ دین جو قائم تو مکمل ایسی تھا کہ وہ اور تا دین اس قائم اس مکمل اس منز یہ اس عبادت ترتیب چھا آمز سچا رب سن عبادت تو والدین سے مسلح سلو یہ ہے کہ ممکن نہیں سب والدین ہدا اس فرما بردار حقیقی فرما بردار مگر سا ایسا رب سن عبید کی یا ایسا رب سن عبید اور پت کیا ایسا والدین ہے اطاعت گزار کی یہ بچہ زد یہ بہکند جمع گیسد کی ہیں اور یہ مسمس جمع آسن تکیہ جا دنیا اس مجھے واریہ قسمک لوگ ارچی تیم دیوانا دمج ہے دبیس سے حقہ قرآن تلیت یعنی قسم حقہ سکھیت دبن آخر بکھن دا بہک حتت قرآن بارس کالس پڑتا جا ونیانی حس لوکن ونیاخ نماز یین وزو بگر تیب بات بختان دیت کھڑا گیسی سین زرگز پیلیت سلام پھر دبن وش آئینا وین میری پر اتکن چیز چلانی دی کہاں وینی نحس بچس ربسس بندگی کارا
پتہ جائے والدین جائے باڑ میں اور دے بھی سب سے فرما بردار میں تو اجنا عبادت کرے اور والدین حقوق کرے فراموش تو فیضی عبادت پر یہ عبادت ضائع ہے اور اس سے بوانا نہیں فرماؤ حضرت رسول اکرم صلی اللہ علیہ وسلم رغم عنفن رغم عنفن ثم رغم عنفن کھاکالود ہو اس کی ناک کھاکالود ساتھ سے انسان کھاکالود مطلب اس کسی ناکام اس کسی نامراد تریہی ہے ایسا فرماؤ صحابہ قرآن رضی اللہ علیہ وسلم کیوں سر فرماؤ کہ یہ پرن مول موج دشوئیہ آکھ بجرس مز لوب اور تم پتن کرن تیہز خدمت کرے تیمار سے حسن سلو کرے بانون پانن پان جانتس قابل ممبرس ممبر کے ترین پاوین خسان خسان کور ترین پھر آمین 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 حضر رسول اکرم صلی اللہ تعالی علیہ وسلم صاحب سے وقت رس آزش خلاف معمول اچھنا سو اسے اس میں تو اتھ کر پرمیسر حضرت جبریل بد دعا کران یہ میں مہ مبارک لوب پت کرن پانی مغفرت سامان سو اسے انتر جن رحمت نشان دور میں کرم ایسا آمین یہ موالدین لب اور پت کرن پانی مغفرت سامان میں کرم ایسا آمین پانی مغفرت سامان کرن تیار اللہ تعالیٰ کریں تم اس پانی رحمت نشان دور اور آمین کرن ہوئے چھ حضرت رسول اکرم صلی اللہ بیس پائے مبارک اس پر خسن یہ میں حضرت ہن نام اطہر بوز اور تم پاتن سوسکر درود و سلام تو ان زادی عقدہ سس پر رب کریں تم اس پانی رحمت نشان معروم رسول رحمت صلی اللہ علیہ وسلم کرن آمین نوجوانو والدین پانس بٹھکن تھاون والیو جنتک زدرواز شو یل یہ وشتوہن آیاس ابن معاویہ یم ساتن موج گزرے شتن وادن پرسن وائل پروسس تازیت کری حس دیمیس یود کیا کرتے تی کیسے پانن پانن حلقام کران یود کیسے وادن دبن گیا شوٹا سا ایس جنتک زدرواز یل مگر آسا گو آخ درواز پاپ مانی روت میں جنتستاف واتن اکوئی دروازی ہے تیمہ سین اسلام تیمہ سین اسلام یم ایمی قسم کی جذبات اسطحان اور ایمی قسم کی خیالات اسطحان پنن والدین مطلب حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ دو ہے اکی رات لکران موج آلو گبریہ تریس لجب حضرت عبداللہ فضاہب لیے جیہ بالماء عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ درائی تریس گلاس اونف فلما جا وجدہ نائمہ یب ساتھ عبداللہ بن مسعود وج عدد ماج وشک آرام دروبت بھی نندر پیمس فوقف بالماء عند راسیہ حتی الصباح تریش گلاس ہے دور حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ماجی ہی شاندہ سے صبح سام اجتی گھڑا فلم یوقظہ خشیت ازعاجہا موج کرن بیدار امیز گو سے آرام اس کھلل گسن ولم یدھم نترون یجاج دراو اجبڑن خشیت انتستقز فتطلب الماء فلا تجد ندراو ان کٹھ مزن نگو دور یہ زانت خبر موحج باگیس راد کس کنی پہرس بیدار سکیس بیدار پات سانی تریش پات لائی بھی نمیت ہے چکی دیا واقعہ دا سو بنی سلال واقعہ دا ایم حوال یم ترینہ پر فشائی تا گاری اندر اور پت آیا جنگل چٹان سوال جائے بودھے اور پت کرے کہ منتر شوئے پانے آکھا عمل تات من جو آکھ عمل رب سے دس دربار اس پانے نجات خدر پیش کرن اخشت میں اس مول موج میں اس موج
مےٚ ٲسۍ گٔمٕتۍ جانور دوٗر، مےٚ گوٚو ژیر تِمن اَننَس، اور میٲنۍ بَچہٕ ٲسۍ وَدان غذا دالہِ، مگر بہٕ روٗدُس دۄدٕ گِلاس ہٮ۪تھ مٲلِس ماجہِ برٛونٛہہ، بہٕ اوسُس دَپان میٲنۍ بَچہٕ گٔژھ والدینن روٚٹ کیٚنٛہہ کھیٚنۍ، بہٕ گوس تِمن پیار، اور بہٕ روٗدُس تیٖتِس کالَس پیار ییٖتِس کالَس تِم ہُشار گٔے صُبح. اگر یہِ عمل ہے میانہِ مولا چانہِ رضا خٲطرٕ چٲنِس دربارس منٛز قبوٗل، اَسہِ دِ اَمہِ مُصیٖبت نِش نجات. اور رِوایت حضرت رسول رحمت صلی اللہ علیہ وسلم ہُنٛد بیان کہِ سۄ چٹان کھِسکے پَنٕنہِ جایہِ پٮ۪ٹھ، اَمہِ عملہِ ہُنٛد وسیٖل ییٚمہِ ساتہٕ پیش کوٚر رۄبِ کاینات سٕنٛدِس دربارس منٛز، اور تِمن میوٗل نجات. آز چھِ واریاہ لُکھ یِم نہٕ اَمِچ گرٛین چھِ تھاوان، اَمِچ فِکر چھِ تھاوان. حضرت ابو ہُریرہ رضی اللہ تعالیٰ عنہ کانا اذا اراد ان یخرج من بیتہ، ییٚمہِ ساتہٕ پَنٕنہِ گرِ نٮ۪بر اوس نیران، وقف علی باب امہ، پَنٕنِس والدہ محترمہ سٕنٛدِس دروازس پٮ۪ٹھ اوس کھڑا گژھان، أتی اوس وَنان السلام علیکم یا اما ورحمۃ اللہ وبرکاتہ، سۄ ٲسٕس وَنان تورٕ وعلیکُم السلام یا ولدی ورحمۃ اللہ وبرکاتہ، اور اَمہِ پَتہٕ اوس وَنان رحمک اللہ کما ربیتنی صغیرا، اے میانہِ مٲلد رۄب کٔرِنے ژےٚ پٮ۪ٹھ رحم تِتھٕے کٔنۍ یِتھ کٔنۍ ژےٚ اَسہِ لۄکچارس رٔچھ، یِتھ کٔنۍ ژےٚ لۄکچارس اَسہِ تربیت کٔرٕتھ. اور اورٕ ٲس موج دِوان جواب فتقول رحمک اللہ کما بررتنی کبیرا، اللہ تعالیٰ کٔرِنے گوٚبرا ژےٚ پٮ۪ٹھ تہِ رحم یِتھ کٔنۍ ژےٚ بُجرس منٛز اَسہِ سۭتۍ حُسنِ سلوٗک. کیٛاہ آز چھا نوجوان پَنٕنٮ۪ن والدین ہُنٛد پَنٕنہِ وٲلدٕ سُنٛد یہِ دعا رَٹان؟ کُفار مُشرِقیٖن تِم رَٹان آشِرواد، مگر ژےٚ ٲسٕے نہ دعا رَٹُن، ژےٚ ٲسٕے نہ حُسنِ سلوٗک کَرُن، ژےٚ ٲسٕے نہ تِہٕنٛز قدٕر کَرٕنۍ، ژےٚ اوسُے نہ حُکُم بِرُل والدین. یہِ بِرُل والدین اوسُے رۄبَن سابقہ اَمبیان ہُنٛد صِفت قرار دیُتمُت، اور ییٚمہِ ساتہٕ تِمن اَمبیان اللہ تعالیٰ ہن قۄرانَس منٛز تعریٖف کٔرۍ، تِہِنٛدۍ اوصاف تِہِنٛدۍ اخلاق بیان کٔرۍ. تُہۍ وٕچھِو سورہ مریم آیت نمبر 14 منٛز ییٚمہِ ساتہٕ اللہ تعالیٰ ہن حضرت یحییٰ علیہ السلامس متعلق کلام کوٚر، فرمو برم بے والدے ولم یکن جبار شقیا، یعنی حضرت یحییٰ اوس پَنٕنٮ۪ن والدین سۭتۍ حُسنِ سلوٗک کَران وول، سُہ نہ سا اوس نہٕ جبار، سُہ نہ اوس نہٕ نافرمان تِمن کینٛہہ. یعنی یہِ چھِ رٕژ صِفت ییٚمِچ تعریٖف کٔر حضرت اللہ دِلس. حضرت عیسیٰ، حضرت عیسیٰ علیہ السلام السلام وبرم بوالدتی ولم یجعلنی جبارا شقیا، سورہ مریم 23 نمبر آیت، فرموکھ اللہ تعالیٰ سُنٛد شُکُر ییٚمۍ بہٕ بَنووُس پَنٕنِس وٲلِدَس، اَتٮ۪تھ آو نہٕ والِدَے، کیٛازِ حضرت عیسیٰ ٲس صرف موج، سۄ آو مالہِ بغٲر پٲدٕ کَرنہٕ، چھِ اللہ سُبحانہ تعالیٰ سٕنٛز قۄدرت اعجاز رۄب سٕنٛز طاقت، یہِ خۄش کَرِ اَسہِ تہِ کَران. آدم علیہ السلام ماجہِ بغٲر، اور حضرت عیسیٰ علیہ السلام بابہٕ صٲبنہِ بغٲر، یہِ چھُ تَگان صرف حضرت اللہ جل شانہ. اور اَمہِ پَتہٕ چھُ پَران وہ برم بوالدتی ولم یجعلنی جبارا شقیا، رۄبن بَنووُس بہٕ پَنٕنہِ ماجہِ ہُنٛد فرما بردار. کاش أزیُک جوان تہِ وَنان رۄب بَنٲو مےٚ پَنٕنہِ ماجہِ ہُنٛد فرما بردار، رۄب بَنٲو مےٚ پَنٕنٮ۪ن والدین ہُنٛد فرما بردار. نوجوانو یہِ چھُ وقتٕچ ضروٗرت، کیٛازِ غٲرو ترٲوۍ پَنٕنۍ والدین ہولڈ ہومَن، ہولڈ ہوم بَنٲو نہ اولڈ ہوم، ترٲوِکھ تِمن دۄہَس پَنٕنۍ بَچہِ دِتھ. اکھ عرب دایی چھُ وَنان بہٕ ہسا اوسُس یوٗرپَس منٛز ٹرینہِ منٛز پَکان، اَتہِ وٕچھ مےٚ 60 ؤری بٕڈٕ اکھ خٲتوٗن، یِہوے ٲس ژوٗنٛٹھ کھٮ۪نٕچ کوٗشِش کران، مگر أمِس ٲسۍ اکھ زٕ دنٛد روٗدۍ مےٚ باقٕے، اور أمِس سۭتۍ ٲسۍ یہِ ناکام کوٗشِش کران اَتھ ژوٗنٛٹھِس کھٮ۪نٕچ. ژٕ سوٗنٛچہِ چٲنِس گرَس منٛز ما آسہِ یِژھٕے موج، چٲنِس گرَس منٛز ما آسہِ یِتھُے مول، اور ژےٚ کیاہ چھُے فرض سَپدان؟ ژٕ وٕچھ أمۍ دایَن کیاہ ووٚن تَتیُک واقعہ. أمۍ ووٚن دوٚپُن یِتھُے مےٚ وٕچھ أڑِس گٲنٛٹَس یہِ ژوٗنٛٹھ کھٮ۪کھا کھٮ۪نٕچ ناکام،
کوشش کران مے سا کوڑ چند مز چھلاک بہ اور مے دیت امس یہ چوٹ نک نک کر اور امس لگس بہ یہ پلنان امس کھاتون دپن یتھے ام یہ وچ دپن ہا بہا وریو پہ چھم گوڑ نک پھر زندگی مز چوٹ آمت ات کن کھان مے ون سا ژٕ کس گوبرا ژٕ کس گوبرا دپنس بہ چھس پھلن دپنس ژے کتھ کن کورس بہ بہا وری پہ پنو اولادو سمس تر مے نش بہا وری پہ چوٹ کھانچ لذت حاصل گمت آج گیم ژے کت کن آو یہ خیال ام دائن زون گی مت دپنس یہ میون دین مے ہزن یمن ست کت کن گھس سلو کر دپنس گوبر ٹے کس دین دپنس دین یل اسلام مے دین اسلام اس اسلام ونان حیوانات سونس سلوک بار سوت سلوک اور تمن ست رت سلوک کرنے ست بنان انسان چنک تو حقدار یہ بڑھ موج ون گوبر مے پرنا امی دین کلم اور دپان اتی پرنو مے ٹرین مز امس کلم لا الہ تم معاشر بیزار اور تمن روزم یہ سند مالس ماج ہن رشتن ہن سند جن تک ونان ونان تتن سا چور چور پتن چور نفر پہ پانچ بہت تمس نسا مالس ماج ہن پتہ مے کس بول مگر اس سند نکاح نام لکھان تک دستخط کران تین حاضری مجلس گواہ بنان پہ سون دین اس رشتہ مضبوط کرنچ تعلیم دیوان اس سلائے رحمی رزق کیو اسباب مز اخ سبب قرار دیوان اس عمر مز برکت سبب سلائے رحمی رشتہ استعمال کرن قرار دیوان ات دینس سے منسوب یم فرزندان توحید آسن تہند والدین گسنا در در کے ٹھوکرے کھیت تم گسنا تکلیفن مز آسن تم گسنا علماء جمعہ دوان فون کریں آز پزی حقوق والدین متعلق اور بیک طرف اڑ تم دم تصویر تہ کہ والدین تم اور یہ پرو انشاء اللہ آئندہ یم نہ اولادن ہند حق سے ادا کرن کی اور اولادن ہند طرف تم شکایت تل حض اوکو حقوق اولاد کرتو بیان کیا اسلام صرف والدین ہند حقوق تمت کن تب سے اولادن ہند حقوق بہرحال یہ موضوع واریا وسیع اور یت مزہ اسلافن ہند واقعات یت مزہ احادیث ضرورت یم کتھ ہن ضرورت یم کتھ ہن کہ یل غرن ست رت اخلاق پیش یوان یل سڑکہ پہ وپرس ست رت پہ کت کران یل دفتر تو دکان پیجن پہ اگ یارن ست پاٹ معامل کران تمہ کھت زیادہ حق سانہ حسن سلوک تمن یمو اس جنم دت یمو اس پل یمو سنس لکچارس تم سات خیال تھو یم سات اس پن تس پی تس کچھ پکان اللہ تعالیٰ ہس منگو ربا سان والدین کر حفاظت اگر تم زند اور ربا اگر تم قبرن من داخ تر عرش والے آگ کروٹ کروٹ کر جنت نصیب ربا کروٹ کروٹ کر جنت رسیب ربا کروٹ کروٹ کر جنت رسیب ربا عذاب قبر نشن دکھنا جان ربا سانین علماء کر حفاظت سانین خطیبن کر حفاظت سانین مقتدین کر حفاظت سانین جوانن کر حفاظت سانین بچین کر حفاظت سانین ہمشیرن کر حفاظت عرش والے آگ دنیا کے ظلموں تو ستموں نشن دز نجات قہر الرجال نشن دز نجات غلبۃ الدین نشن دز نجات ربا سانس معاشرس کر اصلاح سانس سماجس کر اصلاح اس دی اخر کس پٹ ظلم کرن نشن نجات ربا نفس کی ظلم نشن بچے جی ربا نفس کی ظلم نشن بچے جی ربا نفس کی ظلم نشن بچے جی ربا حقوق کر تلف نشن ربا حق تلف نشن بچے جی ربا اخر سن حق کھن نشن بچے جی ربا حلال روزی کرا تھا اولاد صالح کرا تھا عمل صالح کرا تھا علم نافع کرا تھا ربا سین سماجس کر برکت
سون سماج بناون روز سانی مسجد کرو آباد سانی درسگاہ کرو آباد سانی انسٹیٹیوٹ کرو آباد کاروباری ادارہ کرو آباد ربا تاجرن کر برکت زراعت والن کر برکت مزور پیشن کر برکت ربا ملازمن کر برکت ربا دنیا تو عقبہ کر آباد ربا علم دین کر عام علم نافع کر عام علم نافع دی حضرت توفیق عمل صالح دی اختیار کر توفیق اقول قولی هذا استغفر الله